دپان خۄدایا، اتھ گژھم ہٲوِتھ تہِ نمہٕ تہِ سورُے۔ ہٲوِتھ تہِ۔ یِمن زم نفسِ امارو۔ تھپھ آسن دِژمٕژ نفسِ امارو۔ تھپھ وۄنۍ ما ضروٗرت گوٲہی؟ وۄنۍ ما میانہِ آکارُک تہٕ نکارُک ضروٗرت؟ خۄدایا، ییٚتہِ کوے۔ خۄدایا، ہٲوِتھ دِنم تہِ سورُے، ہٲوِتھ نفسِ امارو تھپھ حضرت زہرا روزِ نہ روزِ۔ لگے پنُن پان محشر کِس میدانس منٛز۔ دعا کرو، دپس، پروردگارا، بحق حضرت زہرا۔ ییٚتہِ النفسی، النفسی۔ پروردگارا، تتہِ کٔرزِ حضرت زہرا سُنٛد شفا نصیب۔ آمین۔ پروردگارا، تتہِ کٔرزِ اہلِ بیتن ہُنٛد شفا نصیب۔ آمین۔ پروردگارا، ییٚمِس مرحوٗمس تہِ کٔرزِ حضرت زہرا سُنٛد شفا نصیب۔ آمین۔ پروردگارا، سانٮ۪ن اسلاف امواتن ہٕنٛز، خصوٗصاً أمِس مرحوٗمہ سٕنٛز قبر کر پُر نوٗر۔ آمین۔ پروردگارا، یِمو گۄنہو سۭتۍ، پروردگارا، روز بہ روز پریشان چھِ سپدان، تِمن گۄنہن کر گُزران۔ آمین۔ پروردگارا، فشارِ قبر کٔرزِ آسان۔ آمین۔ نکیر و منکر کٔرزِ آسان۔ آمین۔ پروردگارا، بحق علی اکبر علیہ السلام، ییٚمہِ قومٕکۍ جوان رٔچھُکھ آزار بلا۔ آمین۔ بحق علی اصغر، ییٚمہِ قومٕکۍ شیٖر خوار رٔچھُکھ آزار بلا۔ آمین۔ پروردگارا، بحق حضرت زہرا سلام علیہ، بیٚیہِ چھِ قسم تٔمِس کورِ ہُنٛد یۄس روزِ عاشوٗرا، شبِ عاشوٗرا، تتھ مجلِس ٲس ألرا۔ پروردگارا، واریاہو چھُم کوٚرمُت دعا۔ پروردگارا، بحق علی اصغر علیہ السلام، یِمن کورٮ۪ن ہٕنٛز کۄچھ خٲلی، یِم نا اُمید گٔمژٕ چھِ۔ پروردگارا، ییٚمہِ ؤری، پروردگارا، تِمن کر تہٕ اولادِ نیک عطا، اولادِ صالح کر عطا۔ پروردگارا، حضرت زہرا سٕنٛز چھِ قسم، سانٮ۪ن گۄنہن کر گُزران۔ امامِ زمانہ کرُن سانہِ اتھ ظہوٗر۔ سانہِ گۄناہ گار چشم کر تُہنٛدِ نوٗرٕ سۭتۍ پُر نوٗر۔ خۄدایا، ہٲوِتھ دِنم تہِ سورُے، ہٲوِتھ دِنم۔ سٲرسٕے اِنکار، مگر تَتہِ ژھاوِ روزِ کیٛاہ؟ یہِ ؤنۍ زِ گواہ، ییٚتہِ آسن پنٕنۍ بانٛدٕ۔ پانہٕ گواہ۔ ییٚتہِ چھِ معموٗلی ژوٗر کُنہِ جایہِ گژھان، CC camera ہٲوِتھ دِوان، مگر ییٚلہِ خۄداے سُنٛد CC camera لٲگِتھ آسہِ، پروردگارا، وۄنۍ کَتھ کَرٕ؟ مگر وۄنۍ چھِ اَکھ اُمید أمِس صاحبَس۔ قرآن چھُ، "وما ارسلناک الا رحمۃ۔" پٔرِو تُہٕنٛدِس شانَس پٮ۪ٹھ صلوات۔ اللهم صل على محمد۔ بس، عزادارو، اَسہِ چھِ دامنس تھپھ جناب محمد رسول اللہ، یُس زن رحمت بٔنِتھ آو یتھ عالمیٖنس منٛز۔ تمام 18,000 عالمن ہٕنٛدِ خٲطرٕ آو رحمت بٔنِتھ، سانہِ خٲطرٕ تہِ آو انشاءاللہ رحمت بٔنِتھ۔ بس سُے رحمتُک سایہِ چھِ، یِہوٚے اُمید چھِ، ییٚلہِ پگاہ روزِ محشر لگہِ، اولیاء تہٕ انبیاء آسن دوران، 124,000 اَکہِ کم پیغمبر آسن ژھانڈان، کتہِ چھِ جناب محمد رسول اللہ؟ کتہِ چھِ تُہُنٛد وصی، تُہُنٛد تمام انبیاءن ہٕنٛدۍ 12 وصی؟ عزادارو، تُہۍ کٔرِو یہِ ضربہِ، پرٛٮ۪تھ نبیَس چھِ 12 12 وصی، پرٛٮ۪تھ وصی آسہِ ژھانڈان وصی جناب محمد رسول اللہ۔ کیازِ یتھ گٹہٕ کارس منٛز، یتھ محشر کِس میدانس منٛز اگر کرِ کانٛہہ شفاعت، سُہ کرِ جناب محمد رسول اللہ، بیٚیہِ تِہُنٛد وصی۔ پرٛٮ۪تھ اکھا آسہِ اُکنُے دوران، لہذا أسۍ چھِ تُہٕنٛدۍ اُمتی تہٕ أسۍ تہِ دوران۔ مگر عزیزو، یاد کرُن أمۍ سٕے جناب رسول خدا سٕنٛز ٹٲٹھ کوٗر، بعد از رسول خدا صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ آو پیش حضرت زہرا زیوس؟ ودوس فاطمہ زہرا سٕنٛدِ باب رسہِ تہِ پان۔ منٛز دُنیا زیو نلیل کران فاطمہ زہراس، فاطمہ زہرا۔ حوالہ بنیو کیوں؟ فاطمہ زہرا سٕنٛدِ دۄکھٕ لدٕ منٛز دُنیاہس فاطمہ عزادارو، زانان چھِو، ییٚلہِ رسول خدا صلی اللہ علیہ وسلم دُنیا گوٚو، دکھس ٲس حضرت زہرا سلام اللہ علیہا۔ دکھس اوس جناب علی مرتضیٰ علیہ الصلوۃ والسلام بِہِتھ، حسنین بِہِتھ۔ عزادارو، تانۍ گٔے جمع 500 نامُسلمان دروازس پٮ۪ٹھ۔ آلو چھِ کران، بے ادبی کٔرٕکھ، بے ادبی۔ نہ، ییٚلہِ جناب علی مرتضیٰ حضرت زہرا اوس ناد دِوان، زانٛہہ ووٚنُن نہٕ فاطمہ۔ حضرت علی مرتضیٰ اوس کران ادبہٕ سان آلو، ونان اوس بنت رسول اللہ۔ عزادارو، آز چھِ گژھان دروازس پٮ۪ٹھ آلو، فاطمہ! کتہِ چھِ حضرت علی؟ کتہِ چھِ علی؟ اگر نہٕ علی مولا علیہ الصلوۃ والسلام نٮ۪بر نیرِ، أسۍ دِمو دروازس نار۔ عزادارو، حضرت زہرا سلام اللہ علیہا شاید یقین کران، گُمان کران، ہے، بہٕ چھَس رسول خۄداے سٕنٛز کوٗر، یتھ دروازس اوس کران سلام جناب محمد رسول اللہ، یتھ دروازس اوس کران پیغمبر خدا سلام۔ پرٛٮ۪تھ صحابی چھِ زانان، پرٛٮ۪تھ مُسلمان چھِ زانان، کرِ کانٛہہ تیُتھ جُرت یتھ دروازس دِنہٕ نار؟ نہ۔ علی، ژٕ تھاو حض تشریف، بہٕ گژھٕ دروازس پٮ۪ٹھ۔ ییٚلہِ دروازس پٮ۪ٹھ حضرت زہرا آیہِ، أنٛدرٕے چھِ آلو کران، تۄہہِ کیٛاہ غرض چھُ؟ علی نیرِ نٮ۪بر، اگر نہٕ نیرِ، أسۍ پھٕٹراوو دروازٕ۔ حضرت زہرا فرمووُکھ، ہے، أسۍ حض چھِ دۄکھس بِہِتھ، رسول خۄداے سٕنٛدِس دۄکھس بِہِتھ۔ عزادارو، کینٛہہ کوٚرُکھ نہٕ پاس۔ حضرت زہرا چھِ اِستاد دروازس تل۔ اکھ مُسلمانا آو، أمۍ لگٲو دروازس لتھ، گۄڈٕ دیُتنس نار، پتہٕ لٲیِن لتھ۔ اما یہِ دروازٕ آو دزوُن حضرت زہرا سٕنٛدِس پہلوِ مُبارک۔ بس عزیزو، مختصر، مےٚ کوٚر گۄڈے عرض، مختصر۔ امہِ پتہٕ حضرت زہرا سلام اللہ علیہا وٕچھان، علی مرتضیٰ کوٚڑُکھ رز کٔرِتھ، عالمس منٛز کوٚڑُکھ جناب علی مرتضیٰ۔ امہِ پتہٕ بوٚڑ مُصیبت، کیٛاہ بوٚڑ مُصیبت؟ یا علی، حضرت زہرا مہٕ ؤدِن راتس، اسہِ چھِ گژھان آرامس خلل۔ عزادارو، آو جناب علی مرتضیٰ، زہرا، زہرا، وقتٕکۍ حٲکِم چھِ ونان، یہِ مہٕ ؤدِن راتس، اسہِ چھِ گژھان آرامس خلل۔ یہِ ؤدِن دۄہس۔ ییٚلہِ ووٚد دۄہس جناب حضرت زہرا پننِس بابس، آے بیٚیہِ مُسلمان، دوٚپُکھ، نہ وٲتِن راتس، نہ وٲتِن دۄہس۔ کیٛازِ؟ دۄہس چھِ گژھان کارس خلل، راتس چھِ گژھان آرامس خلل۔ یا حسین کٔرِتھ دِمو سۭتۍ۔ اما عزادارو، کیٛاہ کوٚر اہتمام جناب علی مرتضیٰ؟ مدیٖنہٕ نٮ۪بر درٛاو، مدیٖنُک وطن دار، مدیٖنہٕ نٮ۪بر درٛاو علی مرتضیٰ، اتہِ بنووُن اکھ گرانہ، یتھ پیوٚو ناو بیت العزا۔ بس وۄنۍ چھِنہٕ ہٮ۪کان حضرت زہرا ؤتھِتھ۔ اَکہِ اَندٕ چھِ روزان جناب علی مرتضیٰ نکھس پٮ۪ٹھ حضرت زہرا ودان، بیٚیہِ اَندٕ حسن مجتبیٰ علیہ السلام تھپھ کٔرِتھ۔ وۄنۍ نیران مدیٖنہٕ نٮ۪بر۔ مگر کِتھ کٔنۍ ودان؟ ودان کوٗر لٔجیو با۔ کجل وَنان کٔر وَدٕ ہٮ۪تھ حسن۔ وۄنۍ ما گژھِ کٲنٛسہِ آرامس خلل، وۄنۍ ما گژھِ کٲنٛسہِ کارس خلل۔ وۄنۍ درٛاو نا مدیٖنہٕ نٮ۪بر علی مرتضیٰ۔ اَوا کیٛاہ وَنان یہِ ٹوٹھ کوٗر؟ وَدان بابو ژٕ پانہٕ۔ حضرت زہرس گٔے زِندان زندگی۔ حضرت زہرس گٔے دُنیا قٲد خان بابس پتہٕ۔ عزادارو، حضرت زہرا سلام اللہ علیہا دۄہس چھِ ودان بابس زار زار، مگر شامن ییٚلہِ واپس ٲس یِوان، کیٛاہ کران حضرت زہرا؟ وَن بیٚیہِ، وَن بیٚیہِ۔ ژےٚ پتہٕ زندگی قٲد خان گٔیم میانہِ بھاے۔ 50 ؤری چھِ، 50 ؤری چھِ۔ ییٚلہِ وۄنۍ حضرت زہرا توسہٕ بہٕ دِتھ یِوان، کیٛاہ کران شامَن؟ بس رٹان ٲس پننِس بابس رسوٗلِ خۄدا سٕنٛز قبر نال۔ ہاے، ہاے، کیٛاہ کران حضرت زہرا؟ ادٕ بابنہِ قبرِ پٮ۪ٹھ فریادا دِیہِ فریاد۔ ہیا دٲد چھِ نا وَنٕنۍ، ہیا دٲد چھِ نا وَنٕنۍ، أمِس کَتھ چھِ کورِ پنٛنِس بابَس۔ کیٛاہ فریاد دِوان؟ کیٛاہ ژےٚ بوٗزُتھ نا بابہٕ دِل نوازو، بابہٕ دِل اے بابا، اے بابا، ژےٚ بوٗزُتھ نا حضرت زہراہس کم گوٚو مُصیٖبت آے؟ اے کۭژاہ 18 ؤرِش کوٗر، سٲلِم موے پہہ گوٚمُت سفید۔ 18 ؤرِش کوٗر آسہٕ ٹُکراوان تہٕ اَدٕ نیران بابس وَدُن۔ 18 ؤرِش کوٗر آسُک سہارٕ ہٮ۪وان تہٕ اَدٕ وۄتھان تھوٚد۔ کیٛاہ ژےٚ بوٗزُتھ نا بابہٕ دِل نوازو؟ کیٛاہ؟ اکھ رٔٹ ہم میٖرس، ژوٚٹ ہم قبال۔ یہِ ؤنۍزٮ۪م دروازو، نارٕ زول ہم دارٕ۔ بابا، یتھ چھُ سلام اوسُکھ کران، سُہ دروازٕ چھُ سُہ۔ اے بابا، علی مرتضیٰ، ییٚمہِ سۭتۍ ژےٚ وصیت کرے، أمِس کٔرۍزِ احترام، سُہ کوٚڑُکھ رَس کٔرِتھ۔ اما میانہِ بابہٕ، بوٚڑ مُصیٖبت اکھ کُس آو حضرت زہراہس۔ میانہِ بابو، کوٚرہم مناوت ناز، مےٚ کوٚر۔ اے بابا، بہٕ کھوٚتُس روزِ دیوانس۔ بابا، ژےٚ پتہٕ کھٔژٕے روزِ دیوانس۔ اما ییٚلہِ حضرت زہرا سلام اللہ علیہا روزِ دیوان پٮ۪ٹھ پھیٖرِتھ آیہِ، یورٕ گٔے حضرت زہرا سلام اللہ علیہا۔ ییٚلہِ واپس آیہِ، حضرت زینبن کٔرٕس پایہِ مُبارکن کُن نظر۔ ییٚلہِ حضرت زینبن نظر کٔر پایہِ مُبارک، بس لٔج حضرت زینب لیلہٕ کڑنہِ۔ وۄنۍ لٔج حضرت زینب باب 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 کرنہِ۔ لٔج حضرت زینب لیلہٕ وانہ کرنہِ۔ حضرت زہرا چھس فرماوان، کوٗر، ژٕ کیازِ ودان؟ دوٚپنس، دید، ییٚلہِ ژٕ صُبحن یورٕ درٛایکھ، چانٮ۪ن پایہِ مُبارکن اوس نہٕ ورم، مگر ییٚلہِ ژٕ اورٕ آیکھ، چانٮ۪ن پایہِ مُبارکن چھِ ورم، چانٮ۪ن نسایہِ مُبارکن چھِ ورم۔ یہِ کیٛاہ وجہ؟ دوٚپنس، کوٗر، صُبحٕکۍ پٮ۪ٹھٕ شام تام ٲسٕس روزِ دیوانس منٛز اِستاد۔ میون فریاد بوٗز نہٕ کٲنٛسہِ۔ حضرت زینب چھِ فرماوان، کوٗر، ژٕ چھکھا ودان میٲنِس اِستاد روزنس؟ کوٗریا، ژےٚ ظُلمہٕ محکمن پٮ۪ٹھ محکم وٕچھِنۍ چھِ کوٗر۔ یُس تھر رٹہِ حضرت زہرا سٕنٛدٮ۪ن مُصیٖبتن، یُس تھر رٹہِ جناب زینب سٕنٛدٮ۪ن مُصیٖبتن، ہے جناب زینبس کُنتھ نظر کٔرِتھ کیٛاہ پیوٚو یاد فاطمہ زہراہس؟ ووٚدُن پانو، تمہِ ساتہٕ کیٛاہ کرِ پانو نتہٕ بلا۔ فاطمہ زہرا چھِ توتہِ کانٛہہ داد بوزان، توتہِ چھِ حضرت زہراہس کانٛہہ تسلی دِوان، مگر جناب زینبٕنۍ مُصیٖبت پیٚیَس یاد، تَوَے چھِ لیٚلہٕ کران نعتہٕ بلا۔ کیٛاہ کران حضرت زینب؟ کیٛاہ کران حضرت زہرا؟ ادٕ ییٚلہِ ووتُس نظر وقت شیرِ خدا اننووُن ناد دِتھ شیرِ خدا۔ یور ودان جناب علی مرتضیٰ، یور حضرت زہرا ودان۔ عزادارو، جناب علی مرتضیٰ روٚٹ سرِ مبارک حضرت زہرا سُنٛد پننہِ کۄچھِ اندر۔ مگر حضرت زہرا چھِ کینٛہہ وصیت کران۔ کیٛاہ وصیت چھِ کران؟ دوٚپنس گرو وۄنۍ گژھو۔ مےٚ چھُنہٕ روٗدمُت ووتُم مرگ نزدیٖک۔ حضرت زہرا فرماوان، حضرت زہرا وصیت کران، ووتُم مرگ نزدیٖک، بندن بندن دگ چھم بندن بندن۔ آگ میانہِ، ووتُم مرگ نزدیٖک۔ نزدیٖک دگ چھم بندن، بندن ٲے، زندن ٲے، ییٚمہِ دادِ روزٕ ٲے وانہِ زندٕ۔ مےٚ وُچھ یہِ خواب، مےٚ چھُ کرُن مُلاقات پننِس بابس جناب رسول خدایس۔ یا زہرا، ژےٚ چھُے کرُن مُلاقاتِ خیر الانام، مگر ییٚلہِ گژھکھ، یِم سٲری دٲدۍ، یِم مُصیٖبت ؤنۍ زِ سٲری پننِس بابس جناب رسول خدا۔ میانہِ گرٕ کینٛہہ وصیت کرٕنۍ۔ تُہۍ چھِو زانان کیٛاہ کیٛاہ وصیت کٔر حضرت زہرا، مگر خاص وصیت ٲس۔ کۄس وصیت؟ دوٚپنس، آگ میانیو، بہٕ وصیت کرے آگ میانیو، مےٚ راتھ۔ اکھ چھکا اوس حضرت زہرا۔ روے مبارک اوس گوٚمُت سبز تمہِ تپنہِ سۭتۍ حضرت زہرا۔ اوے ونان یتھ چھکہٕ لد پانس، آگ میانیو مےٚ راتھ۔ مےٚ کورِ ہِنٛزِ ویرِ نرِ نٮ۪بر روزنم آگ میانیو۔ عزادارو، کۄس وصیت کٔر حضرت زہرا؟ تھسا حٲج صٲب استاد روزان۔ لیلہٕ کرو حضرت زہرا سٕنٛدٮ۪ن مُصیبتن۔ دوٚپنس، آگ میانیو کٔرۍزٮ۪م تاس۔ آگ میانیو، مےٚ کٔرۍزٮ۪م تاس۔